السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄستاد سانہِ سماجُک سُہ حصہٕ، ییٚمِس أسۍ بظٲہِر عزت چھِ کران، ییٚمِس بڑٕ بُلند مرتبہٕ چھُ، مگر یہِ وۄستاد چھا پنُن پیشہٕ اختیار کران بائی چوائس کِنہٕ بائی چانس؟ راتھ درٛاو 10تھس، 12تھس رِزلٹ۔ اکثریت بچن ہٕنٛز چھِ یژھان ڈاکٹر تہٕ انجینئر بنُن، IAS تہٕ KAS کرُن۔ تتھ منٛز چھُنہٕ کانٛہہ قباحت، مگر وۄستاد کیازِ نہٕ یژھان بنُن؟ کُس چیٖز چھُ یُس یِمن اکھ اُستاد بننہٕ نِش رُکاوان چھُ؟ کۄس مینٹیلٹی چھےٚ یۄس یِمن اکھ اُستاد بننہٕ نِش رُکاوان چھُ؟ کتہِ تام چھِ أسۍ ڈاکٹرس زیادٕ عزت کران تہٕ وۄستادس کم؟ کتہِ تام چھِ أسۍ انجینئرس زیادٕ عزت کران تہٕ وۄستادس کم؟ کتہِ تام چھُ اسہِ نِش بیوروکریٹک کلاس ہائی یِوان ماننہٕ تہٕ مگر وۄستاد نہٕ کینٛہہ؟ وۄستاد، یۄس حکوٗمتن تمام ذمہٕ دٲری تھایہِ، اکھ تھٲونس نہٕ کینٛہہ، سُہ گوٚو پرناوُن۔ ییٚتہِ کُنہِ جنڈٕ آسہِ کھالُن، ییٚتہِ کُنہِ سینسس آسہِ کرٕنۍ، ییٚتہِ کُنہِ پولیو ڈراپس آسن تراوٕنۍ، حد گٔے یہِ کہِ محلہٕ کٮ۪ن ہونٮ۪ن تام چھُ وۄستادن رٲچھ روزُن۔ یُس زن سون بیوروکریٹک کلاس چھُ، تتھ کیازِ چھُ یوٗت زیادٕ خانہٕ ماجر یِوان کرنہٕ؟ ییٚلہِ أسۍ وٕچھان چھِ، واریاہن بڑٮ۪ن ترقی یافتہٕ مُلکن منٛز چھُ وۄستادس الگٕے عزت، الگٕے وقار، مگر سون اُستاد، ییٚمِس سٲنۍ معاشرن ٹیگ چھُ دیُتمُت کہِ یِم چھِ کنجوٗس آسان، مگر سانہِ سماجٕچ یۄس کریم سوسایٹی چھےٚ، سۄ کیازِ چھَنہٕ یژھان اُستاد بنُن؟ اتھ کیٛاہ ریٖزن چھُ؟ یِہوٚے چھُ اکھ سوال یُس أسۍ سارنٕے پزِ پانس کرُن۔ ییٚلہِ زن أسۍ اوور آل کُلہُم وٕچھو کہِ سانہِ سماجٕکۍ سٲری لوٗکھ چھِ ڈاکٹر، انجینئر، IAS تہٕ KAS یژھان کرُن، مگر اُستاد کیازِ نہٕ یژھان بنُن؟ مگر یِم اسہِ وٕنکیٚنس موجوٗد اُستاد چھِ، تِمن منٛز چھُ اکثریت تِمن لُکن، ییٚلہِ وٕچھان چھِ، تِمن منٛز چھِ اکثریت تِمن لُکن ہٕنٛز، یِم بائی چانس اُستاد چھِ۔ بائی چانس اُستاد آسنس تہٕ بائی چوائس اُستاد آسنس کۭژاہ فرق چھِ؟ کۭتیاہ لوٗکھ چھِ تِم، یِم فطری طور اُستاد چھِ؟ کۭتیاہ لوٗکھ چھِ تِم، یِم یژھان چھِ سماجس، سوسایٹی دیُن کینٛہہ، مگر کیٛاہ سوسایٹی چھےٚ یِمن دِوان واپس تہِ سورُے؟ یا سوسایٹی چھےٚ یِہُنٛد کانٛہہ خیال تھاوان؟ یا سوسایٹی چھےٚ یِہٕنٛز کانٛہہ فِکر تَمہِ اعتبار یا علمی اعتبار؟ ییٚلہِ أسۍ وٕچھان چھِ اوور آل سون وۄستاد کَتٮ۪تھ چھُ وٕنکیٚنَس؟ یہِ چھُ اکھ کوسچن مارک سارنٕے ہٕنٛدِ خٲطرٕ۔ اللہ حافظ۔